ہو، ژوٗرِمہِ روز۔ آ، برونٛٹھ کَنہِ۔ برونٛٹھ ژوٗرِمہِ روز، یہِ چھُ احتجاج پاگلا۔ ترال علاقے سپلائی فرام نو پاور۔ ہاے، ہاے۔ ہاے، ہاے۔ نو پاور، نو پاور۔ ہاے، ہاے۔ ہاے۔ ہم کیا چاہتے؟ Power supply. Supply. ہم کیا چاہتے؟ Power supply. Supply, supply. Power supply. Supply, supply. Power supply. Supply, supply. أسۍ چھِ گورمنٹس اپیل کران، أسۍ کرہاو دۄیو رٮ۪تو پٮ۪ٹھ چھِ سرٛان کرنَے، أسۍ کرہاو سرٛان۔ ہاے، ہاے۔ أسۍ کرہاو سرٛان۔ ہاے، ہاے۔ أسۍ کرہاو سرٛان۔ ہاے، ہاے۔ میانٮ۪ن یِمن یارن پھٕٹۍ تان۔ ہاے، ہاے۔ بجلی بِل سوٗزۍ سوٗزۍ کوٚرُکھ تھان۔ ہاے، ہاے۔ اَسہِ سۭتۍ کٔرِو انصاف پڑھان۔ ضروٗر۔ ضروٗر، ضروٗر۔ آز چھُ چلان یپٲرۍ احتجاج أکِس جایہِ، مےٚ مِلیو أتھۍ سۭتۍ روزگار، یہِ چھُ پننہِ جایہِ کتھ۔ فی الحال واتو أسۍ توٚتتھس، تِکیازِ پاورس پٮ۪ٹھ چھِ آز سٲری کران، وۄنۍ وٕچھو أسۍ تِہنٛز راے، تِم کتھ پٮ۪ٹھ چھِ یہِ کران۔ تہٕ وٲتۍ أسۍ اتھ پوینٹس پٮ۪ٹھ، ییٚتھس پاورس مُتعلق احتجاج چھُ چلان، تہٕ وۄنۍ پرٛژھو أسۍ۔ بہٕ چھُس میٖڈیا وول، MLA وول نہٕ کینٛہہ، مےٚ چھُ چلان اَمے سۭتۍ پتہٕ اورٕ یورٕ۔ تہٕ وۄنۍ پرٛژھو أسۍ یِمن پاورس، مطلب، کِتھ پٲٹھۍ چھِ گژھان مُشکلات نہ پاور آسُن۔ تہٕ ؤنِو حظ تُہۍ، وۄنۍ کُم مُشکلات چھِو تۄہہِ یِوان نہ پاورس؟ ہتو گوٚبرا، اگر ژٕ بہٕ جٹہٕ بوزناوتھ نا، ژےٚ چھیا پاے، مےٚ اوس کالہٕ نِکہٕ شۄنٛگِتھ لرِ۔ مےٚ توٚر نہٕ رٲتھ کیُتھ فِکرے توٚر نہٕ مےٚ، یہِ چھا تصرُف دار کِنہٕ یہِ چھُ مےٚ نیٚچوٗ۔ واریاہ خوفناک جٹہٕ چھُ تۄہہِ سۭتۍ گوٚمُت، ہٕنٛہ؟ نہ پاور آسُن، یہِ چھُ گژھان۔ تُہۍ ؤنۍتو مےٚ، تۄہہِ کُم مُشکلات چھِو یِوان پاور آسنس یا نہ آسنس منٛز؟ ہے، اَسہِ کَتہِ تیُتھ پاور ضروٗرت؟ یِم نہ اَسہِ پاورٕے ترٛاوان، نہ چھِ ترٛاوان بَتہٕ ٹایمَس، نہ چایہِ ٹایمَس۔ پاور چھِ ترٛاوان تَتھ ٹایمَس، یَتھ ٹایمَس گگرِ ہُنٛد واجہِ منٛز نیرنُک ٹایم چھُ آسان۔ پَتہٕ چھِ تِمَن گاش ہاوان، تِم چھِ پَتہٕ پَلو ژَٹان، وٕچھ۔ اے، یہِ تہِ چھُ پوٚز، مگر مےٚ تہِ ٲسٕکھ ژٔٹمٕژ، کیٛاہ وَنَے وۄنۍ لَگہِ یہِ ژےٚ تہِ۔ ژھٕنُس وۄنۍ بَلاے تہٕ اَمہِ پَتہٕ وۄنۍ چھِ اَسہِ بیٛاکھ نفر ییٚتہِ حظ، وۄنۍ پرٛژھو أسۍ أمِس تہِ۔ اے، یہِ ہیٚکہِ نہٕ ؤنِتھ، نہ۔ یہِ کیٛازِ ہیٚکہِ نہٕ ؤنِتھ؟ یہِ ہیٚکی نہٕ ؤنِتھ۔ کیٛازِ ہے، ہیٚکہِ نہٕ؟ ییٚلہِ نہ بجلی بِلٕے بَران، أمِس چھِ کرور کھٔتۍ بجلی بِل۔ یہِ چھُ آمُت یِتھَے کٔنۍ مزٕ کرنہٕ احتجاجَس منٛز۔ اچھا، ٹھیٖک۔ چلو، تیٚلہِ تہِ پرٛژھو، پرٛژھو۔ یِمَن چھُ جنریٹر۔ جنریٹر تہِ چھُ؟ اَوا، مےٚ بوٗز۔ اچھا، تہٕ تُہۍ ؤنۍتو مےٚ، تُہۍ چھِوا ییٚتھس پٔزی آمٕتۍ احتجاج کرنہِ، پاور چھا آسان نقلی کِنہٕ پاور چھا آسان پٔزی؟ ژےٚ باسے اَسہِ مۄنٛڈ کَٹ؟ ژےٚ باسے مۄنٛڈ کَٹ اَسہِ ییٚتہِ؟ اچھا، چلو، مےٚ گٔے غلطی، ؤنۍتو وۄنۍ تُہۍ، پاور چھا وۄنۍ اَتھ پٔزی آسان کِنہٕ تُہۍ چھِو؟ گوٚبرا، بہٕ وَنَے پوٚز۔ اگرے پاور آسان چھُ، اکھ چپاتھ لگٲے زٮ۪م یپٲرۍ، بیٛاکھ چپاتھ لگٲے زٮ۪م یپٲرۍ، بیٚیہِ لگٲے زٮ۪م تھۄکھ یِتھ پٲٹھۍ۔ ہے، تھۄکہِ تَل چھِ آسان یَتھ۔ اگر اَسہِ پاور چھِ آسان۔ وۄنۍ دِ سون زیُٹھ جواب۔ ہے، زیُٹھ ہا چھٔنٛگِتھ، ہے، نیر، اَسہِ چھَنہٕ پاور ضروٗرت۔ زیُٹھ صٲب۔ گوٚبرا، پاور کَتہِ چھِ یَتھ؟ یَتھ کَتہِ گوٚو؟ یَتھ پاورَس کوٚرُکھ جموں اینڈ کشمیٖرَس اُتھل پُتھل۔ نَتہٕ پاور تہِ سون، آب تہِ سون، ژھوٚرُے ناوا۔ أسی وۄپَر۔ أسی وۄپَر۔ لُکھ گژھن نہٕ جوٚم وَندَس، اَتہِ کیٛاہ کَرِ؟ ہے، تہٕ أسۍ تہِ کوٚر وۄنۍ بوریا بِستر پیک، اَسہِ درٛاے أسۍ تہِ اوترٕ درٛاے۔ تۄہہِ کر چھُو تَرُن؟ تُہُنٛد پاور گوٚو تۄہی۔ ژٕ تہِ چھُکھ رَلیومُت، مےٚ باسان یِمَن پاور۔ ہے، نہ، نہ، تُہۍ کیٛاہ۔ رٔٹِو نہٕ، یہِ چھُ پاور۔ بہٕ کَتہِ دِمہٕ تیٚلہِ ییٚتھَس اِنٹروِو کَرنہِ تۄہہِ؟ مےٚ سوٗنٛچ، یہِ گژھِ کَتھ واتٕنۍ برونٛٹھ پَہَم تہِ۔ نہ، بِلکُل، بِلکُل، کَتھ واتہِ۔ آز چھِ واریاہ سختی یِوان لُکَن۔ آب چھُ آسان گرم ضروٗرت، سرٛان چھِ آسان کران۔ أکیٛاہ، أسۍ چھِ یِمَن پاور والٮ۪ن وۄنۍ اپیٖل کران، اگر تُہۍ پاور ترٛٲیِو، یہِ تہِ ما بَرِ وۄنۍ بجلی بِل، أمِس چھُ یوٗتاہ کھوٚتمُت بجلی بِل، یہِ تہِ کَرِ یہِ بِچور سرٛان، یِمَن دَنٛدَن بُرٕش وُرٕش۔ یہِ ژوٚپ کٔمۍ چھُے ژےٚ دیُتمُت؟ اَتھ کیٛاہ وَنَے، بہٕ اوسُس شیٚنٛگِتھ، پاور ما اوس کِہیٖنۍ۔ گگر آو، گگرن دیُتمُت ژوٚپ ژھۄپہٕ۔ وۄنۍ ما چھِ أسۍ اَپُز وَنان؟ نہ، تۄہہِ ؤنِو کَتھ برابر، تِم چھِ ترٛاوان تٔتھۍ ٹایمَس پاور، یہِ کَتھ چَنلہِ کھسہِ؟ یہِ کَتھ چَنلہِ کھسہِ؟ یہِ کھسہِ اَسہِ پننہِ چَنلہِ ترٛال کامیڈی۔ ترٛال کامیڈی۔ تہٕ وٕچھِو تُہۍ، دِیِو تیٚلہِ کرٛٮ۪کھ توتہِ، بہٕ تہِ چھُس تۄہے سۭتۍ وۄنۍ۔ ہم کیا مانگے؟ Power supply. ہم کیا مانگے؟ Power supply, power.